أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم شهد الله أنه لا إله إلا هو وقال الله تعالى في مقام آخر وَلَقَدْ أُوحِيَ إِلَيْكَ وَإِلَى الَّذِينَ مِنْ قَبْلِكَ لَئِنْ أَشْرَكْتَ لَيَحْبَطَنَّ عَمَلُكَ وَلَتَكُونَنَّ مِنَ الْخَاسِرِينَ وَقَالَ اللَّهُ تَعَالَى فِي مَقَامٍ آخَرَ إِيَّاكَ نَعْبُدُ وَإِيَّاكَ نَسْتَعِينُ آمنت بالله صدق الله مولانا العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين مجلس دي قبولیت کی خاطر پر درود شریف اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد جزا الله عنا محمدا صلى الله عليه وسلم بما هو أهله يا رب صد وسدم دائما أبدا على حبيبك خير الخلق كلهم मेरा मुँह कहाँ है ऐसा जो तेरी सना करूँ मैं मेरा मुँह कहाँ है ऐसा जो तेरी सना करूं मैं तेरा शुक्र किस जुबां से ए खुदा अदा करूं मैं खुर्शीद तेरा बंदा मेरी दुआएं सुन ले मैं खुर्शीद तेरा बंदा तू मेरी दुआएं सुन ले वो कबूल हूँ दुआएं जो दुआएं किया करूं मैं मेरा मुंह कहाँ है ऐसा जो तेरी सना करूं मैं तेरा शुक्र किस जुबां से ऐ खुदा अदा करूं मैं ये ब्रोंट ये मुबारक मजलिस हवाल करो कि गुजर शाह तुंदिस खिदमत मुजारज
سوری کینس لمحس سوچو بہ کیاز آور بہ کیاز یتھ جبہ ہیتھ میانہ یتنس بہنک مدعا اور مقصد کیا چھو یہ بہ اور ہیتھ آس آمت یور ترائے اللہ جل شانو حلمس مز اس لہذا ون تہ موقع اگر مے اراد چھ ون تہ کورمت کی ون تہ کر اللہ اکبر پتہ اگر کھ آس دل ہت آمت کیا وعید اللہ جل شانو سندس رحمتس نش اکس انسان سندس بلبوتس پہ کر اللہ جل شانو انشاء اللہ پور مجمس قبول اللہ یہ سمجھن یہ مجمع کیا چھ یہ جمع گسن کیا جی ہر نماز پہ باجمات نماز کیا جی جمعوں کی اجتماع کیا جی عید ہند اجتماع کیا جی حجک عالمگیر اجتماع کیا جی حضرت وحب بن منبع صلی پر رحمت اللہ تعالی علیہ یہ جلیل القدر تابعی تابعی چھا سمجھان اللہ یم کنسی صحابی سن زیارت آس ایمان کس حالتس مز کرمس رسول اللہ صلی اللہ علیہ وسلم فرمو یم بو وچنس بے یم سو یم بو وچنس تمن چھو نہ نار جہنمک نار کی کتی صحابی سن مقام اور کتی تابعی سن مقام حضرت عثمان رضی اللہ تعالیٰ عنہ سندس مبارک زمانس مچ زامت یمس استاد آش حضرت عثمان زنورین سری پر رضی اللہ تعالیٰ فرموک بگوس حج بیت اللہ کے اراد اللہ تعالیٰ کرین اشت بار بار تت زیارت نصیب سری کرو آمین اللہ بچس مناسی کے حج ادا کران مترو نندر میں وچ آسمان پہ زفرشت وسان خوابس مز اخ فرشت بکس ونان یوہس کتہن لوکن کر اللہ جل شان حج بیت الزیارت نصیب دویم فرشت واپس ونان شن لچھن لوکن کر اللہ تعالی یوہس زیارت نصیب کزن یہ دویم فرشت واپس ونان یمو شیو لچھو مز کتہن لوکن ہند حج کر قبول ذات پاک حضرت توجہ کرجو یہ دویم فرشت واپس ونان شیو لچھو مز گو صرف شن انسان ہند حج قبول یتھے بوزن وٹ کڑن دپن اے اللہ پور عالم پٹ چھ مجمع آمت یوتا مین ستان مشقت سان یچھن اجو خاج کی یت کھسو جہاز است تت وسو ذرا 1400 وری برونٹ کریو خیال سوری سفر چھ گورین پٹ اونٹن پٹ پیدل گرمی کھن چنک سامان یت س یعنی ہوٹل ریسٹورانٹ نکی قربانی ہن جانور تس وتی درندر ہن نہ خطر یہ کوتا پور مشقت سفر گچھے آسن لیکن قبولیت معاملہ چھ یہ کہ شیو لچھو مچھ صرف شن انسان ہند حج کرمت ذات پاک حضرت وچھنا معاملہ انسان انسانس لاسٹس کس پہ پیوان نظر دپان چھ یمن شن مز آسا بکن کی آس نا لاسٹس کت انسان واتا انگریزی کہاوت ایوری بڈی از انٹرسٹڈ ان ہم سیلف لاسٹس پنہ پان کو سوچا اللہ دپان کت آس خبر آسا نا آسا مگر رکن تم چھ مناس کے حج ادا کران توجہ کرزو مناس کے حج ادا کران اخ دو گو بیاک دو گو بی ترون آرام بی وچھنے مز فرشت اخ ونا بکس شیو لچھو مز گو صرف شن انسان ہند حج قبول یمن باقین ست کیا معاملہ کور ذات پاک حضرت بڑ پان سنو کیا معاملہ کور ذات پاک حضرت ام سات گھنا تھوڑا دنن تہ گھن وجیلت قلوب ام سات خدا سن ناو آس یوان ام سات گئی کا گھن یہ گھن باسن یہ عام ناو یمن باقین ست کیا معاملہ کور ذات پاک حضرت اللہ جل شان یہ فرشت واپس ونان اللہ تعالی سن ذات سٹھا رحیم اللہ تعالیٰ سن ذات سٹھا کریم اللہ تعالیٰ سن ذات سٹھا رحیم یمن شن انسان ہند حج کور قبول ذات پاک حضرت اللہ جل شان تمن شان ہند برکت کور اللہ تعالیٰ شن ویل چھ حج ہند حج قبول اللہ تعالیٰ کرین سون سمن تہ قبول توے دل ہیت گسو یین کیا دل ہے کیا سو یوان
یہ دل ہتھ چھنا گسان سو چھ گسان باقی ایوانن مز مسجد مز چھنا دل ہتھ یوان کی اللہ تعالی سندن گھرن مز چھن دل ہتھ یوان اللہ اکبر یہ اور ہتھ مو انشاءاللہ یور تہ نیرو یوانا سو انشاءاللہ تب چھ با جماعت نماز نمول اگر مجمس مز اک سز نماز کر قبول ذات پاک حضرت پور مجم قبول اللہ کیا ات مجمس مز چھنا اللہ تعالی سن تہ کانہ آسان اللہ تعالی سن ذات چھ بے نیاز اللہ تعالی سن ذات چھ چونکہ اس ممبر چھ یہ ممبر چھ ماشاء اللہ علماء کرام ہند ہمیشہ گواہ رودمت یت بستی یت ممبرس یت مسجد چھ اکھ خاص تعلق لہٰذا یم بستی ہندن روزن والین ہن شان تہ گھ باقی نش الگ تھلگ آسن یم بستی ہندن روزن والین کن وچھت تہ گھ ترن فکری یمن چھ اہل علم تہ اہل دلن سیت نا اک تعلق رودمت پتمو ترہ وریو پٹھ اللہ اکبر یہ چھ تہ ہر ہمیشہ ہر مرحلس پٹھ امیک نا بڑ خیال تھا تات اکہ باسی یمن ترہن ورین ژتجہن ورین ہند پھل چھ کیا تھان زندگی من چھ انقلاب آمت زندگی من چھ اللہ اکبر حالانکہ سہ اجتماع اس ات مز یہ انسان تہ آسان پور دنیا پٹھ چھ عاشق آسان گمت حاضر کت ذات پاک حضرت اللہ جل حضرت مالک بن دینار رحمت اللہ تعالی درائے نبر گرمی ہند زمان ات وچھک اک موزور کھکھری کھکھری پکان کھکھری کھکھری پکان ارک سیت گرد سیت لیتھ دتھوت یہ مالک بن دینار رحمۃ اللہ تمس موزور ونان حضرت کوت ارات یہ موزور واپس ونان مالک بچھ درامت حج بیت اللہ کی ارات کوتا کال گئے سدہ وری گئے پت کن پندہ وری چاو فرمو زادرہ چھا سیت اچھا آسان ریٹرن ٹکٹ حکم چھ تی مگر عاشقن ہند مزاج چھ تھوڑا بدل آسان اللہ تعالیٰ بنانے اچھ تی فرمس مالک یمس رضا کن آ دعوت کرم تم آنا تم سند رزقک انتظام کورمت یعنی ات لوک تہ پور عالم پہ اجتماع مز آسان مگر قبولیت عالم چی شیو لچھو من صرف شن انسان حج قبول کیا اللہ تعالی سن ذات بے نیاز پریو سری بسم اللہ الرحمن الرحیم قل هو اللہ احد سری پریو بڑ پانس پر اللہ الصمد یاد شاہ کشرو چھ یہ سور تھومت مردن خاطر کم خاطر زندگی مز ام سور سیت کا انقلاب گچھے یون میانہ خاطر کو سبق چھ حضرت اللہ جل شان ات سورس مز تھومت تات سیت چھ مے کان قرض گائے تا کی نہ تو سانی ہدایت خاطر یہ چھن کافی اللہ تعالی سن ذات کیا چھو بے نیاز یل دنس پٹھ یوان چھو تیل چھو پنن دشمنن درجن واد اولاد دیوان یل ترسانس پٹھ یوان تیل چھو پنس خلیل اللہ اس ترساوان تیل کس ترساوان پنس یار اس ترساوان کیا جی اللہ تعالی سن ذات کیا چھو بے نیاز اللہ اللہ الصمد لہذا یہ چھو مرکزی کت کریں مرکزی نقطہ چھ کت کریں توجہ کرزیو اللہ اکبر رسول اللہ صلی اللہ علیہ وسلم اس مبارک تعلیم اس یہ اس دون چیزن پٹھ مشتمل بار تھو یاد نبی کریم صلی اللہ علیہ وسلم اس تعلیم امت اس دس اللہ تعالی سن طرف سو اس دون چیزن پٹھ مشتمل اخ تعلیم اس عقیدن ہز اصلاح ایمانیات عقیدن ہز تعلیم بیاکھ اس اعمالن ہز تعلیم اکھ اس عقیدن ہز تعلیم اور بیاکھ اس اور نبی کریم صلی اللہ علیہ وسلم ہند تعلیم اس بنیادی اساس اس سو اس عقیدن ہز اصلاح بنیادی تعلیم کمی چھس تو نبی کریم صلی اللہ علیہ وسلم ہند مبارک زندگی ہند اس بیشتر وقت گزراو سو کت مز گزراو سری ونیو عقیدن ہز اصلاح مز صحابہ کرام رضوان اللہ تعالیٰ اجمعین فرمان اش ہج گوڑ ایمان اش ہج گوڑ ایمان امہ پتہ قرآن توجہ کرزو
اللہ کامیابی ہوں دار و مدار چھو عقیدن ہند درستگی پیٹھ اگر کنش انسان سند عقید درست آش نہ کی ام سند اعمال تو چھن قبول کران ذات پاک حضرت یہ غلطن نہ کوتا پن دک گئی تھن یتس کالس نو بنیاد ام صحیح آسی تیتس کالس چھن اللہ جل شان ام سند اعمال تو قبول کران توجہ کرجو تو چھ اصول اگر اعمال ہنس کمزوری آسی یہ کر معاف ذات پاک حضرت توجہ کرجو تہ بنیادی نقطہ یہ سمجھن کیا تہ پتم ژتجہ وری پہ اہل علم ست اخت تعلق توہ میں یت مجمس من یہ کت کر بڑ اہمیت اگر اعمال من کمزوری آسی اعمال ہز کمزوری ہک معاف کر ذات پاک حضرت مگر عقید ہز کمزوری گھ معافی ات معافی کی فرمو اگر کنس فرض نمازن مز کمی آشی قیامت کے دو یہ وچ ون امس وچھو نفل نماز ما چھ کین تاکہ فرضن ہز امس تکمیل کرن اگر زکاتس مز آشس کمی امس وچھو صدقہ ما چھس کین لیکن امس ایمان سی مز کمی آشی ات چھن سب چھوٹ کین توجہ کر جو عقیدن ہز مثال چھ بیل پھلش یس ات کل کھسی اگر بیول درست آسی تیل کل تہ درست آسان تمیک پھل تہ درست آسان اگر بیول درست آس نہ کی نہ کل درست نہ تمیک پھل درست اللہ کت سے سارے دن سمجھ لہذا سارے برونٹ چھو پنن عقید درست کرن کت ہے سمجھ کیا ہاں عقیدن ہند جمع گو عقائد یہ درامت عقد مز عقد ونان چھو گنڈ کرنس مے سن مے پوچھ گنڈ شروع کرنس اللہ امی مزرا عقائد سو چیز یس دل دماغس پٹھ حکمرانی کرے یس دل دماغس پٹھ حکمرانی کرے میانہ نماز ہند قبولیت دار مدار عقیدت ہند اصلاحس پہ درستگی پہ میانہ حج کی قبولیت دار مدار کت پہ مے وی ترہ وری ژتجی وری پنژہ وری پنس پانس مسلمان ونان ایمانداری سان ونو مے چھا پتہ مسلمان سند عقید کیا گھ آسن سری ونو تہ پتہ پریو انا للہ یعنی یس چیز یوتا اہم چھو سو چھ اس نظر انداز کرمت نبی کریم صلی اللہ علیہ وسلم فرمو توجہ کر جو فرمو سورن قسمن ہند لوگ اخ شخص کافر سندس گھرس مز پلا بڑان کافر بنت زندگی گزاران لیکن ایمانس پہ خطب نصیب گسان اللہ اکبر کیا یہ گئی اخ قسم لوکن ہند مثلاً حضرت مولانا احمد علی لاہوری سری پریو رحمت اللہ تعالی ناو چھا بوزمت سکھ گھرس مز زائے سکھ گھرس مز پلائے بڑائے ایمان گوس نصیب ام سی ہاتھ لکھنو اللہ جل شان قرآن پاک تفسیر تفسیر احمدی اللہ روحنیت کو سی عالم اللہ تعالیٰ سے تعلق کو سی عالم توجہ کرجو حضرت مولانا محمد امین اوکاڑوی رحمۃ اللہ تعالیٰ فرمان مے اس حضرت ہند بڑ ناو بوزمت مے دوپ بہ گھسے امن ٹیسٹ کرنے خاطر چھ کالج لڑکن آسان پرا زیر زیر کران لیکن امن ون اہل دلن نش اہل علم نش گھو ہچن خطر گھن زیر زیر کرنے خطر کن سات زیر سے ناراض گسان ذات پاک حضرت اللہ من آدا علی ولین بخاری مز کتاب المانس مزید من آدا علی ولین فقد آزنتہ بالحرب یس مینس کنس ولیس ستائے اللہ تعالیٰ فرم میان طرف تمس خلاف اعلان جنگ یمس خلاف اعلان جنگ کر ذات پاک حضرت سہ زین کہ رسوا گھ فرمو یتھے بہ حضرت مے تل کالج لڑکو بے زور ست یتھے بہ پکان اس اتیا وقت نفر اک دمن کہ یم چھ حرام چھ پانچ روپے گسنا کنسی مے دمکھ ہو یہ موقع پیرس ٹیسٹ کرنے خاطر مے تل یمن پانچن روپین ہتم سنگتر ات تھوم نشان بی ترائم زو روپیے پنہ تمن تم سنگتر تم تھم ات بنوم ٹوکر بہ گوس حضرت نش ملاقات گو ام پتہ ون حضرت یہ میری طرف سے ہدیہ ہے یہ میان طرف تم بہ وچان یمن سنگترن کن حضرت وچان
أمۍ پتہٕ یَتھ کُن تھاوان مےٚ وٕچھ یِمن پانٛژن رۄپین ہٕنٛز سٲری سنگتر تھٲیِکھ أکِس طرفت أمۍ پتہٕ فرمووُکھ ان سنترو سے مجھے حرام کی بو آ رہی ہے ان سنترو سے مجھے دوٚپُن مےٚ گوٚو أنٛدرٕ کِنۍ نہ زن ؤژھُم تبر بہٕ کیازِ آیا سُہ یور مےٚ کیازِ کَرے یہِ غلطی دوٚپُن ییٚمہِ ساتہٕ یہِ معاملہٕ گوٚو مےٚ گٔے زبردست عقیٖدت مےٚ ووٚنُس حضرت ییٚلہِ بہٕ درٛاس حضرت مجھے اپنے ساتھ بیعت کر لیجیے مےٚ کٔرنو پانہٕ سۭتۍ دوٚپُن حضرتو فرموم تم بیعت کے لیے تھوڑی آیے تھے تم تو امتحان کے لیے آیے تھے دوٚپُن ہُم لڑکہٕ چھِ ونان ہے وۄتھ نیرو ہا گٔے ژےٚ مہٕ پھِرٕ پرٛا وۄتھ نیرو ہا دوٚپُن مےٚ آو نہٕ قرار کینٛہہ بہٕ درٛاس بَڑٕ پھٔٹمٕتۍ ہو کُلیو کُٹھو وَتہِ لاہور کِس ریلوے سٹیشنس نزدیٖک ٲس مسجِد اَتھ مےٚ گُزر راتھ اَتی ہُم لڑکہٕ درٛاے راتس روٗدُس افضٲری استغفار کران صُبحس آس بیٚیہِ حضرت اب تو بیعت کر لیجیے دوٚپنس ہاں آج بیعت کے لیے آیے ہو ول سا یِہوے لڑکہٕ بنیو مولانا محمد امیٖن اوکاڑوی سری پٔرِو رحمت اللہ تعالیٰ علیہ یُس وکیٖل احناف بنیو احنافن ہُنٛد وکیٖل بنو کٔمۍ ذاتہِ پاکہِ حضرتی تۄہہِ آسہِ ناو بوٗزمُت مولانا علی عز گُمن صٲب یہِ چھُ تٔمۍ سُنٛد شاگِرد ییٚمۍ سُنٛد شاگِرد یُتھ آسہِ تہٕ اُستاد کیُتھ آسہِ ہے اللہ اکبر نبی کریٖم صلی اللہ علیہ وسلم فرمو اللہ اکبر أمۍ سُنٛد اوس عجیٖب معاملہٕ رسول اللہ صلی اللہ علیہ وسلم فرمو بازار لوٗکھ چھِ کٲفرن ہٕنٛدٮ۪ن گرن منٛز یِوان کٲفر بٔنِتھ زندگی گُزاران لیکِن ایمانس پٮ۪ٹھ چھُ خٲتمہٕ گژھان اور بازار لوٗکھ چھِ کٲفرن ہٕنٛدٮ۪ن گرن منٛز یِوان کٲفر بٔنِتھ زندگی گُزاران کُفرس پٮ۪ٹھ چھُ خٲتمہٕ گژھان امہِ پتہٕ چھُ خطرُک معاملہٕ رسول اللہ صلی اللہ علیہ وسلم فرمو بازار لوٗکھ چھِ مسلمانن ہٕنٛدٮ۪ن گرن منٛز زیوان مسلمان بٔنِتھ زندگی گُزاران مگر کُفرس پٮ۪ٹھ چھُ خٲتمہٕ گژھان ییٚلہِ نہٕ أسۍ پتہٕے ٲس مسلمٲنی کتھ چھِ ونان مےٚ ما درٛاو زبٲنۍ تیُتھ کانٛہہ لفظ ییٚمہِ سۭتۍ مےٚ ایمانس لوٗٹ گوٚو مےٚ ما چھُ تیُتھ کانٛہہ عقیٖدہ اِختیار کوٚرمُت ییٚمہِ کہِ وجہ سۭتۍ بہٕ صرف بوڑس پٮ۪ٹھ کاڈس پٮ۪ٹھ چھُس مسلمان مگر اللہ جل شانن ہٕنٛدٮ۪ن سٕنٛدٮ۪ن نظرن منٛز چھُس نہٕ مسلمان کینٛہہ یتھ چیٖزس پٮ۪ٹھ میانہِ دُنیا سۭتۍ سۭتۍ ٲخرت چھِ کامیٲبی ہُنٛد دارومدار آسہِ سُہ کوٗتاہ اہم گژھِ آسُن مےٚ چھا کُنہِ دۄہ گوٚمُت سا بہٕ پانہٕ نہ پنُن پان چیک کرنہٕ خٲطرٕ تل حظ مےٚ کٔر تہٕ عقیٖدس درُستگی میون عقیٖد چھا درُست کِنہٕ کیازِ تۄہہِ چھُو پٔتمو 14 ؤریو پٮ۪ٹھ اہل علمن سۭتۍ روٗدمُت اکھ تعلُق اکھ تۄہہِ گژھِ یِمن چیٖزن ہُنٛد پتہ آسُن ؤنِو یہِ چھُ اہم معاملہٕ کِنہٕ کینٛہہ چھُنہٕ نمازن منٛز آسہِ کٔمی اتھ چھُ سبق چھوٗٹ اتھ گژھِ معٲفی عقیٖدن منٛز آسہِ خرٲبی اتھ چھنہٕ معٲفی کینٛہہ اتھ چھُنہٕ سبق چھُٹ اتھ چھُنہٕ مُتبٲدِلٕے کانٛہہ اللہ اکبر فرموُکھ بازر لوٗکھ چھِ مسلمانن ہٕنٛدٮ۪ن گرن منٛز زیوان مسلمان بٔنِتھ زندگی گُزاران اور ایمانسٕے پٮ۪ٹھ چھُ خٲتمہٕ تہِ نصیٖب گژھان ایمانس پٮ۪ٹھ چھُکھ خٲتمہٕ تہِ نصیٖب مولانا احمد علی لاہوری رحمتہ اللہ فرماوان اللہ اکبر بہٕ اوسُس لاہور کہِ بازرٕ منٛز پکان اکھ دِل ہنا اہلہِ دِلا سمکھیام یہِ چھُ ونان احمد علی انسان کہاں رہتے ہیں مےٚ دوٚپُس حضرت بازرے بٔرِتھ چھُو بازرے دوٚپُن أمۍ تھوٚو ٹوٗپۍ مےٚ کَلس پٮ۪ٹھ أمۍ وٕچھ مےٚ اَمہِ پتہٕ نظرا کٔرٕم مےٚ آو نہٕ انسانا اتہِ بوزنہٕ کینٛہہ أڑۍ وٕچھُم کھر اتہِ ہوٗنۍ وٕچھُم پٔنٛزۍ وٕچھُم سور وٕچھُم کانٛہہ کانٛہہ وٕچھُم انسانا یِوان نظرِ موقع آسہِ کُنہِ ساتہٕ حجت اللہ البالغا گژھِ شاہ ولی اللہ محدث دہلوی رحمتہ اللہ تعالیٰ سٕنٛز پرٕنۍ اِنسانس چھِ ظٲہری اعمال آسان بٲطنی شکل چھَس تِژھٕے آسان بٲطنی شکل چھَس وۄنۍ کٔر تو پانس پٮ۪ٹھ اَسہِ کِژھ شکل آسان تَتہِ اللہ تعالیٰ کٔنۍ دَپان أمۍ پتہٕ یُتھُے ٹوٗپۍ تُجُم تھوٚد بہٕ روٗدُس أتھۍ آلس منٛز یہِ ژھانجا مےٚ لوٚگُم نہٕ اَتھِ کینٛہہ اَمہِ پتہٕ یُتھُے درسہِ قۄران ٲسۍ دِوان اَمہِ پتہٕ ٲسۍ فرماوان لوگو مالک تو سب کا ایک مگر مالک کا کوئی ایک مالک تو سب کا ایک مگر مالک کا کوئی ایک ہزاروں میں نہ ملے گا لاکھوں میں کوئی ایک لہٰذا پنٛنٮ۪ن اعمالن تہٕ عقیٖدن چھِ مےٚ سام ہِنۍ مےٚ کُس شکلا آسہِ مےٚ کُس شکلا آسہِ تَتہِ اللہ اکبر گوٚو یہِ اہم ترین چیٖز یَتھ پٮ۪ٹھ مےٚ نجاتُک دارمدار چھُ سُہ کَتھ پٮ۪ٹھ چھُ عقیٖدن ہٕنٛزی درُستگی پٮ۪ٹھ مےٚ وٲتۍ 40 ؤری پنٛنِس پانَس مسلمان وَنان مگر وٕنہِ تہِ چھُم نہٕ پَتہ لا الہ الا اللہ اَمیُک معنی اَمیُک تقاضہٕ کیٛاہ چھُ توجہ کٔرۍزیو سون ایمان چھُ کہِ اللہ جل شانو چھُ ذاتو لحاظ تہِ وحدہُ لا شریٖک چھا زٕے ترٛی چھِ وَنان بے شک تُہۍ کیٛاہ چھُو باقٕے وَنان تَلہ سٲری ؤنِو سٲری چھِنہٕ وَنان کینٛہہ شک چھا کینٛہہ اگر نہٕ بے شک چھُ تیٚلہِ کیٛاہ چھُ
سری ونیو شک والن ہن چھ دنیاس مز نا کامیابی کی اللہ ونیو سری اللہ جل شان چھ ذات لحاظ تی کتھی من خر شاہ لاک ڈاؤن ہن شہر یت کیا دلیل چھ سری ونیو بڑ پانس اللہ تعالی ذات کیا چھ ذات لحاظ تی وحدہ بڑ پانس ونیو سری اور صفات لحاظ تی وحدہ آت مچھا شک کی نات مچھن شک اللہ اکبر وچھو یہ کوتا عامل اہم معاملہ چھو اللہ تعالیٰ چھو قرآن پاک میں فرمان وَلَقَدْ أُوحِيَ إِلَيْكَ وَإِلَى الَّذِينَ مِن قَبْلِكَ اللہ اکبر حضرت آدم علیہ نبی علیہ السلام علیہ الصلوۃ والسلام اس پر نبی کریم صلی اللہ علیہ وسلم تان یہ انبیاء کرام علیہ نبی علیہ الصلوۃ والسلام تشریف ہر کش نبی سند مشترک کنی دعوت کیا اس لا الہ الا اللہ اس کنی دعوت اور اسلام چ بنیادی دعوت یہ دین توحید یت من چھ شرکک تو شبہ تینی یت من برداشت کرن کی توجہ کر جو اللہ تعالیٰ چھ ذات لحاظ تہ وحدہ لا شریک اور اللہ جل شان چھ صفات لحاظ تہ وحدہ اور یہ یوت اہم معاملہ اللہ تعالیٰ قرآن پاک وَلَقَدْ أُوحِيَ إِلَيْكَ وَإِلَى الَّذِينَ مِن قَبْلِكَ اللہ طرف اے نبی جی مے چھ تہ کن تہ یہ وحی سوزمت اور تہ بروٹ یم تہ انبیاء کرام علی نبی علیہ الصلوۃ والسلام سوزم تمن کن تہ یہ وحی سوزمت کیا وچھو کوتا اہم معاملہ لئن اشرکتا مفسرین چھ امسات نہ ترجم کرنس کھوچان اس کیا لکھو یت جائے پتہ تم بریکٹ لگاوان اللہ شاہی کلام کیا چھ اللہ تعالیٰ سن کیا ون کس خطاب کس محمد الرسول اللہ اصل چھ امت سی خطاب یعنی امچ اہمیت سمجھن توحید چ اہمیت کیا چھو شرک چھ نحوست کیا چھ لئن اشرکتا اللہ اکبر یہ تم چھ تم چھ بریکٹ لگاوان تم چھ لکھان بل فرض محال یعنی ونا اے نبی جی اگر اس تو شرک کرو یہ ممکن یہ چھ ممکن کی لیکن اللہ تعالیٰ چھ امچ اہمیت سمجھاوان تیل کیا گشی یہ ون محمد الرسول اللہ مخاطب مگر چھ امت سبق لئن اشرکتا اگر اس تو شرک کیو لیحبطن عملک تہ تمام عمل گسن تھری زائے تباہ تو یہ کس ون اصل چھ امت سمجھاو اگر شرک کرو اللہ تعالیٰ سند ذاتس مز یا اللہ تعالیٰ سند صفاتن من وہ دپیو نز اس نہ کران کی وہ دپیو تھی بہ دپ ہاں اس غلطی یم سدھارن اس غلطی قشر دپا اگر حس خدا تو رسول ویس یور تہ ونان سری ون کھوچان کیا ونو سری ونو یہ امتحان مو ستجہ ورو سو تو اہل علم سک وابستگی یہ درست کر اسلام مچھن ات گنجائش کی یہ اسلام چ بنیادی تعلیم خلاف نبی کریم صلی اللہ علیہ وسلم تشریف تک اک صحابی ثل نیرت ماشاء اللہ وشیتا اگر اس خدائن تو تہ وچھو یعنی اگر خدائن تو رسولن وچھو نبی کریم صلی اللہ علیہ وسلم گئے کھڑا چہرے مبارک گو غضب ناک سرخ ام پت فرموک اجعلتنی للہ نتن چبن اتھو سب خدائس برابر کل ماشاء اللہ وحدہ ون یہ تن تنہا یسان چھ ذات پاک حضرتی تی بچ امت قشر ون تہ ونان کیا ونان اگر خدائن تو یہ اسلام کی بنیادی تعلیم منافی تیچ پنس ایمانس چک کرنا مے ما عمر ضائع کرم پتر نا بیا نا سہ جوش پت پہ ووت یہ کر چلے پت پہ ووت یہ کر پت پہ ووت غلط کر ہو تروا پت کر ہچ اسلام بنیادی تعلیم اس تعلیم ہیتھ آئے محمد الرسول اللہ نبی کریم صلی اللہ علیہ وسلم یل صحابیس اصلاح کر قشر چھنا اصلاح ضرورت تلا سری ون کہ یہ ون پت پہ آمت کر پت پہ چل نکیں یہ ہچن گئی محمد الرسول اللہ یاد تھو یت عمل پہ مہر آسو رسول خدا صلی اللہ علیہ وسلم سن کچا بوڑ عمل اللہ اکبر چین دکانداری بن عبادت یہ محمد الرسول اللہ صلی اللہ علیہ وسلم منشا مطابق آ چین ازدواجی زندگی گزارن یہ بن عبادت یل مہر مہر اسی محمد الرسول اللہ صلی اللہ علیہ وسلم تیرا خانہ بھی عبادت یل ات مز طریقہ اسی محمد الرسول اللہ صلی اللہ خانہ چھوڑے تیرا پاخانہ بھی
یہ بنی ثواب چیز اگر ات مز طریق تھا محمد رسول اللہ صلی اللہ علیہ وسلم کت سمجھ نماز مز اگر دویو بدل تر سج دمو نماز قبول کیا عقل ونان ام پور زیادہ زیادہ سبحان ربی ال ام گزر زیادہ وقت عبادت مز عقل کیا ونان ام گزر نا زیادہ وقت عبادت ام پور زیادہ زیادہ سبحان ربی ال یہ نماز کیا قبول اگر نا سجدے صاحب کر علماء کرام لوگ نقطہ توجہ کر سو کیا نقطہ اللہ تعالیٰ فرمان مے چھن سو سجدے محبوب اس مین محبوبن کرمت آس مسلمانوں نماز اگر محبوب سندس طریقس خلاف آس یہ بتس دن درت اگر چین کا عمل محبوب سندس طریقس خلاف آس زندگی محبوب سندس طریقس خلاف آس عقید محبوب سندس طریقس خلاف آس ون جنتس گچھا کن جہنم مز گچھ کامیاب کہ ناکام گچھ اچھا کامیاب گسن کہ ناکام گسن کامیاب گسوا پنس پرانین پٹھ عمل کرنے سیت کن تی طریقس پٹھ یت پٹھ یت یت پٹھ مہر آسی محمد رسول اللہ صلی اللہ علیہ وسلم اور اکھ چیز تھیو اصل پٹھ یاد یم تی وت اللہ جل شانستان گسن تم سارے وت چھن اللہ تعالی بند کری مز اکی وت یل سو گئی محمد رسول اللہ اس راستے سر سے ہو کر آئے آو گے تو مجھ تک پہنچو گے امی وت پکک نہ اگر پان تی مارک مے تان واتک نہ کی اللہ اکبر قشر سمجھان روحانیت معیار یم چرشان کمن پت پت پکان کمن پت پت اس چیز حرام آس کورمت خدا تو رسول خدا صلی اللہ تمس ملے روحانیت تم سل میں ونو عقل تاون وشر کیا اللہ اکبر حضرت جنید بغدادی سری پیرو رحمت اللہ یہ آو شخص شیخ الطائفہ ورس بروٹ اتنی دس بہت آیا بڑ امید ہاتھ مگر وہر دراس دل ملول گھت تنس کیا مے حض رائے بہ وچھا کرام تھا یت ورس مز کانسا مگر کرام تھا وچھم نا حضرتو فرموس یت ورس وچھتا چھ کان عملہ مین اس خلاف سنت آس نہ حض فرمو ساروی کھت بڑ کرامت چھ یہے یم سن زندگی محمد الرسول اللہ صلی اللہ علیہ وسلم ہندس اتباس مز گزرے اللہ اکبر مے وار اس کرو بیت اس بنو ولی کت بنو مس دکانس پہ بازرس مز دپان ہت اس رائے گوفی مز مت اسلام چھ ونان یم چیز امام محمد سری پریو رحمت اللہ تعالی تمن آپ پرسن حضرت تہ نز دچھو نو روحانیت کہیں کتاب امام محمد سن ناو چھ پتہ امام ابو حنیفہ رحمت اللہ تعالی شاگرد ام لکھا کتاب گڈنچ المبسوط یل تم وقت عیسائی ہند بڑ پاپ نا سہ پوپ اس تم پری کتاب اکہ طرف پورن کتاب بیک طرف پورن کلمہ اشہد ان لا الہ الا اللہ واشہد ان محمد عبدہ ورسولہ لوکو دپا سے کیا گئی دبنک یہ گو لوکٹس محمد سلم بڑس محمد کوتا علم آسک اللہ اکبر یہ منا پرسن حضرت تہ نز یہ کتاب لکھو مگر روحانیت کان کتابہ لکھو نی تصوف کان کتابہ لکھو نی فرموس کیا مے لچ سنف تو کتاب البیو اس میں بکا بزنس لکھ کاروبار کتاب یہ گئی روحانیت کتاب یہ گئی تھی ونو دکانداری تو روحانیت پان واٹ کی نہ ایمانداری سن یہ دکانداری تو دین یہ چوٹ اچھے نت دکانداری تی دین سری ونو دکانداری کیا یل نا ولہ دینس کن تمس باسان شاید دکان تہ تر زنان تم تر دنیا تم تر مے گھن شاید کت ہرمو دین چھ یہ نبی کریم صلی اللہ علیہ وسلم فرمو اللہ اتاجر الصدوق الامین ما نبیین و صدیقین و شہدا اس پزور امانت دار تاجر آشی قیامت کے دو کرس اللہ تعالیٰ حشر کمن سیت کمن سیت یمس قیامت کے دو اللہ تعالیٰ امبیان سیت حشر کر ام کھت بوڑ چھا کر روحنیت مقام بظاہر کیا کران یہ دکانداری مگر اس پتہ دکانداری کت پہ کر کن دہ گھس مے موقع یون بہ ون تہ دکانداری کت پہ کر تمیک اصول یہ کت پہ بن عبادت فرموک یہ کمن سیت وتھ صدیقین سیت امس تلی اللہ تعالیٰ قیامت کے دو شہدان سیت کمن سیت نت کت بہت یہ حجاز مارکیٹ ہے ونان حجاز مارکیٹ کپوارہ مجھے دکان چلان یہ کت وات ات کمالس یل سے یہ دکانداری تتھے پہ کرک ات پہ ہائت گئی محمد الرسول اللہ صلی اگر چانہ دکانداری مہر آس محمد الرسول اللہ صلی قیامت کے دہ تلی اللہ تعالیٰ تمن سیت نت فرموک اگر نا یہ اسی اتجار یو شرونا یوم القیامت فجارا یمن تاجرن تلی قیامت
مطلب فوجرن الا من تقى وبر وصدق مگر سو تاجر یس ات تجارت مز روز کھوچان کا ذات پاک حضرت اللہ ات پٹ تجارت گئی ہیت سون امام امام ابو حنیفہ سری پریو رحمت اللہ تعالی اللہ اکبر چھ تجارت کیا اس دہل گئی این گٹ ابر کھوت پنن سیلز مین دوپک دکار کریو بند دکان کر تمو بند یم باقی مارکیٹ والے تمو دوپ حضرت ونی نصف دوہ چھ دکان کیس کریو بند فرمک تو چھو وچھان تو چھو نا وچھان ابر کھوت این گٹ گئی اگر مے نش کان خریداری خبر تس پن صحیح کپر تگیا پر زناون کن اور بچھس نی آسان ژورن پونسن ہندس لالچس مز محمد رسول اللہ صلی اللہ علیہ وسلم ہندس امت یس دھوکہ دن کی مسلمانوں اس تو ژورن پونسن ہندس لالچس مز مسلمان نبی کریم صلی اللہ علیہ وسلم ہندس امت یس دھوکہ دی سریا دین کس بارس مز امت یس دھوکہ سانو تاجرو چھ آسان تیس لائٹ تھائمز دکانس پٹھ کرون تو سفید یوان بوزن خبر صحیح چھا پوز چھا اللہ یہ گئی دکان دے دی اللہ اکبر پن سیلس مینس دو پکائی تو پھلن تھانا اس ایت سکت گو سہز کون میں اچھا تاتھے اب اس من سبن تھسا میں اس گو مشتی کٹے اس تات پر بک انہا گا سانڈون ترے دو سانڈان چو کوف اس من یہ خریدار مان لگیا چھے سو لوگ نائی چھے ترین دہن کی سا نفع اسک پنس شاپنگ والس مز نہ کمومت سہ سوری کورک اللہ تعالیٰ سند خطر صدق اس واحن لور پیٹ گنس تاران دپان پہ آسان مے توگا یہ گو نگن یہ گو اللہ اکبر اسلحہ چھا ضرورت کن کی ضرورت سر ورنہ کوشر کیا دپان اگر اگر خدا تو ازک پٹ ماں ونو اللہ اکبر اشن من سمجھمت لا الہ الا اللہ تعالی شہید اللہ انه لا الہ الا اللہ بگوی چھس خدا دان بچھس گوی دیوان می سوا چھن کہیں تی بات اس لائق عبادت کی تی نقش چھ تم ساری چھ خاص کسن خطر ذات پاک حضرت اللہ اکبر نکاح چھ گسا خاندر چھ گسا پچ کوشر دپا می ہس کر می خدا رسول تی چھ ونا کتھی نہیں چھن کران زن چھ اورے بچ مت یتی چھا تی یہ خدا رسول کیا گو مش ایم موجب یم کتھ تہ وننی یش میں مخصوص تھو مت نا بوس وچ پر سوچا بوکس کتھ کرے مش وری چیز ما ذہنس مس مے دپ نا تہ چھو یت یت بچ تی چھ گڑ مینس استاد سیت نا رود بو تعلق اک سو گو حضرت مفتی مظفر حسین صاحب قاسمی سری پر دامت برکات ہم لال ایم پت حضرت مفتی صاحب یہ گو تہ یتی جانشین لہٰذا تہ سی بالہ مز کت کر ون تی ثتجی ور تمج بالچ کت کیا پتہ کر یہ سمجھ اہل مرو پگہ ترو تھی اس نالس تف تھی کن اس تور بنیادی نقط یعنی یہ وعدہ کران یہ یعنی اس بہت یہ آس خدا تو رسول گواہ یہ کیا گو کیا ون عالمگیری مز لکھت اگر کان نکاح کری گواہ تھائے نی پت ون خدا تو رسول گواہ تم کور کفر ایمان گو تباہ تو برباد تی ات پہ نا ہم غور کر میں بھگوان کو ساکشی مان کر کہتا ہوں ہاں میں بنو سہ پن خاندار قشر تا ون مارہ لڑکے یت کن سوری گو ٹھیک مگر بہس امس ست پاک محبت یمہ چیز شروعات خدا تو رسول خدا سافرمانی سر گھر ابتدا پہ انتہاس تان ناپاک چھ دپا پاک محبت کیا تھو ناو تات یمہ چیز شروعات خدا تو رسول خدا سغاوت ست گھر سہ کیا پاک ست پاک گو سی یت پہ موہر آس خدا سنز یت پہ موہر آس محمد رسول اللہ صلی اللہ علیہ وسلم
عملہ سیت پن دہ تہ ناپاک کران پن رات ناپاک کران نوجوانن ہند واریہ تعداد یم چیر درواز بند کران لائٹ بند کران کمل کل پٹ کھالان موہ چھس کن سات ندرا دیوان دپان چھس اتھ سل لسس بلائے جانانو شو آرام کیا چھس مگر تس سیت سیت ما بچار پتا کیا چھس بے آرام یون ٹیبلٹ مس اتھس پہ اللہ اکبر یاد تھو نوجوانو تو ہکو ماج دوک دیت مالس دوک دیت بجانس دوک دیت ہمساین دوک دیت اللہ اکبر ام پت کیا الفاظ آسا دپان چھس آئی لو یو کیا آئی کانٹ لیو ود آؤٹ یو بیک نسا بغیر زند روزت کی نبی کریم صلی اللہ علیہ وسلم فرمو جنت ہور اگر پنہ اسک لو آب سمندر مز ترائی یہ تمام سمندر ہند آب گچھ ماچ کھت زیادہ بیوٹ یس یہ ونان چھک آئی لو یو اگر سہ ماچس مز تھوک ترائی دپی کھے کھکہ یہ کس لو گو دپی کھمت اسی سی واپس وچت سوری اپس اللہ اکبر چھ چھن عقید درست کی اگر چھ ایمان اسی بہ یت جائے چھس ان گٹن مز مچھ وچھو چھان ذات پاک حضرت جو کرتا ہے تو چھپ کے اہل جہاں سے تجھے دیکھتا ہے کوئی آسمان سے جو کرتی ہے تو چھپ کے سانن کورن تو چھنا یہ مرض گومت سانن کورن تو چھ یہ مرض گومت تم تہ چھن پنس دہس تو راتس نہ رچ کران کی تم تہ تھن یاد لائٹ بند کرنے سے چھکن چھ چوری کی جو کرتی ہے تو چھپ کے اہل جہاں سے تجھے دیکھتا ہے کوئی آسمان سے علم یعلم بان اللہ یرا یعلم خائنۃ الاعین وما تخفی صدور اے بندو تو کیا تھوی میں چوری بچھس اچھن ہندن اشارن تہ زانان اللہ تعالیٰ سن ذات اچھن ہندن اشارن تہ زانان بچھس دل کن ارادن تہ زانان اٹھ ارب کھت زیادہ لوک دنیا مز یمن اٹھن اربن لوکن یم تہ دلس مز خیالات وتھان یمن خیالات چھ واقف ذات پاک حضرت یل قبر مز گسک آواز اقرا کتابک پر پن کتاب کیا سک دہس تو راتس کران تت ما گئی شرمندگی اس امتحان دان تمہ پتہ بہ کیا پیپرس لکھان سری ونو اس پانس پتہ اس کیا دہس تو راتس پنس نام عمالس لکھان تت یہ آواز اقرا کتابک پر پن کتاب کفا بنفس کل یوم علیک حسیبا آز کر پانس ست پانے فیصلہ کیا تک کورمت اس ما گئی شرمندگی تی آز اگر یہ بدنام گھو یم علاقہ پہ چلو واریا بیکس علاقہ چل نا کپوارہ پہ چل لوک شہر شہر پہ چل لوک اسلام آباد یہ چلو اک علاقہ پہ بیکس علاقہ مگر مسلمانوں یاد تھو یہ حضرت آدم اللہ نبی علیہ الصلاۃ والسلام پہ قیامت تان لوک جمع آن موجود آن محمد الرسول اللہ صلی اللہ علیہ وسلم اگر تک سان عبن پہ پرد وت اس کت گھو تک یم سارے بدبوشی گھن نن لہذا چھ موقع ون تہ کر بہ توبہ اللہ تعالیٰ سے معافی پن معاملہ کر بہ درست کس سی ذات پاک حضرت یہ سوری گناہ یم گسان چھ امی چھ امی وجہ سیت کہ اس عقید چھ اس کمزور اللہ اکبر کران چھ سری کیا ونا آز کیا چھ دومس خدا رسول چھ اس اللہ اکبر حضور علیہ الصلاۃ والسلام اس بڑے مک اہتمام آسان کہ لوکن ہند عقید گھن خراب گھن کی امک اس بڑے اہتمام اگر شبہ تہ گھان فوراً نبی کریم صلی اللہ امچ اصلاح کران اک دو لوگ آفتابس گرہن اتفاق سان اس نبی کریم صلی اللہ علیہ وسلم فرزند امی دو انتقال گومت عربس مز اس مشہور کہ آفتابس تو گرہن نہ زون گرہن تیلے لگان یل کنسی بڑس انسان صدم واتان آز نبی کریم صلی اللہ علیہ وسلم فرزندس انتقال گومت یم کت لگ گھنہ نبی کریم صلی اللہ علیہ وسلم گئے کھڑا ام پہ دتو خطبہ لوکو آفتاب تو ماہتاب چھو اللہ تعالیٰ سندو مخلوقو کو مذاق ات چھو کنسی زنس تو مردنس سے تعلق یل تو یہ وچان اللہ تعالیٰ سندس عبادتس کو نماز کن ازو دوران یعنی مبادہ یہ گھن گھن کی قشر دپان اگر حس برر بروہ کن درائے تو بس موج ونان چھا یہ تھی یہ قشر ہند عقید یوت کمزور سون مسلمان اچھا لکچارس پران سہ نماز مترجمس مز خیری و شری صرف پریو
हाँ खैरही व शरही मिनल्लाह ताला खैर तो शर अज तरफ हजरत अल्लाह जल्ल शानहु तौहीदुक मामल बड़ नाजुक मामल चूमी गोयम मुसलमानम बलर्जम चूमी गोयम मुसलमानम बलर्जम कि दाना मुश्किलात ला इलाहा ये बह पस पानस वन बहुत मुसलमान मे लर्ज ग मे पता ला इलाहा सत क्या ऐसी सरस इनकार कर हजरत शेख अब्दुल कादिर जीलानी सर पर्व रहमतुल्लाहि तआला फरमान इस परान चुक ला इलाहा ये मता पर्त जे कह ये पर्त दिल के गहरो सान ये पर्त दिल के अखलास सान ये ला इलाहा इल्लल्लाह क्या चु यह जिन्नातन और इंसान दोनवनी कस्मिकन शैतानन हंद खतर क्या चु नार यह जल झना तुम शैतान सन खतर चु नार लेकिन अहल तौहीदन खतर चु नूर से कितो पे चुक जबुन परान ला इलाहा इल्लल्लाह चे वारिया बुत छि दिलस मस कुम फरकुस फरमावन पीरानी पीर शेख अब्दुल कादिर से कित पे चुक परान जबुन ला इलाहा इल्लल्लाह चे वारिया बुत छु वन दिलस मस तेम बुत कुम छि अल्लाह जल्ल शानस अला यमन पे छि एतमाद तो बरूस छि ईतस कालस न गोड यम दिल मस कढाक तीतस कालस छि जबुन ला इलाहा इल्लल्लाह परन दिन का फायदा कि ये गई पीर सन स्टली मुरीदन वन तो हाला तम से ये पे कसा दिवान कसा दिवा इन्ना लिल्लाहि व इन्ना इलैहि राजून अश नमाज मज पर इयाका नअबुदु सरी पर्यो सरी परिन इयाका नअबुदु व इयाका नस्तहर रकज मज परान ए अल्लाह मैं तेरी ही इबादत करता हूँ तर्जम क्या सरी पर्यो तेरी बीन की तेरी ही इबादत करता हूँ एग्रीमेंट इबादत क्या गो तेरी ही बात यानी इबादत की चत नक्श छ तिम सारी छ खास कस खतर जाति पाके हजरत रुकू छ इबादत कम सिन खतर सजदे छ इबादत कस सिन खतर गर्लस हेको न करित की दुआ क्या छ इबादत आ दुआ उ मुखुल इबादत रसूलुल्लाह सस्म फरमो दुआ गई इबादत छ मगस आ दुआ उ हुल इबादत दुआ क्या छ ये लिए सूरे फातिहा में चुस अल्लाह ताला से महद करान मैं तेरी ही इबादत करता हूँ दुआ क्या चु सरी वन दुआ क्या चु वो का मैं मंगन हाय हाय किन गर उल्लास मंगो सर चु बुनियादी एक दस पाने अल्लाह तुम करान अल्लाह सर चु दवा बुझ पीर सुन मुरीद लेकिन पीर सुन मसला कुछ क्या पीर सुन मजहब वुच क्या पीर सुन तरीका कार वुच क्या पीर सुन न अकीद वुच क्या अल्लाह अकबर अल्लाह तला से अलाव यम चे दिलस मज यमन पर यकीन छ यम सत यम सत गसा यतिस कालस न गोड यम बुत दिल मज कढा ये जबुन सत ला इलाहा इल्लल्लाह परन दिन हाय हाय अल्लाह अकबर काछ समझ मान खर त शर छ अज तरफ हजरती वही यम सस कल्लाहु बिजुर्रिन फला काशिफ लहु इल्लाहु अगर अल्लाह तला ये तो का नुकसान वात अल्लाह तला से अलावा हेकन सुखा दूर करी तो ही नफा तो नुकसान चुका सिन तरफ जाति पाके हजरती अल्लाह जल्ल शान सिन तरफ अल्लाह अकबर नबी करीम सल्लल्लाहु अलैहि वसल्लम निशायक जमा था तमो करके सवाल फरमोक सुबह सी जाओ बो वनो क्या फरमोक सुबह सी जाओ सुबह आए तुम जवाब ही नहीं किए हजूर अलैहिस्सलाम बकर अल्लाह तर तौर बस वही पगह कल वो लग तुम पाम दिन वो लग तुम उस मैंने सवाल सवाल चुन जवाब ही मिलन किए ये पाम लज ना हजूर अलैहिस्सलाम लोग बड़ तकलीफ ए अल्लाह मैं आव दोन दोन कोरियन हूँ तलाक दिन चान खतर यित कर मैं बर्दाश्त बास घर से बेघर करने यित गोस बर्दाश्त मैं आई यित तकालीफ तुल यित कर मैं बर्दाश्त मगर चे ताल्लुक छन यह चुन मैं बर्दाश्त अल्लाह अल्लाह तआला सिन तरफ वही वला तकूलन लिशयइन इल्ली फाइल ज़ालिका गदन इल्ला अन यशा अल्लाह तहवनु तमन रात पगाई बवनो तय तवज्जो कर जो मुसलमानो कोता अहम मामलो छी तहवनु तमन पगाई जो बवनो तय अल्लाह तआला कर कुरान नाजिल वला तकूलन लिशयइन इल्ली फाइल ज़ालिका गदन येलेस कंशा छो वनन पगा वनो बु या पगा करो बु ये जो न बुमन सहते जो परा इल्ला अन यशा इंशाअल्लाह येल खुदा ये स्टेली बन येल खुदा ये स्टेली बनो बुताई तो ये बनो डायरेक्ट है एम बगैरी तवा आई वही पूछू
ییت رسول اللہ صلی اللہ علیہ وسلم مخاطب کرت گئی آیت نازل امتس خاطر چھ سبق آج چھ انشاء اللہ مشتی گومت سوری دپان بوئی کر چان ست کیا بن یہ بنیادی تعلیم اسلام کہ یت کائنات پہ اللہ جل شانس علاو کنس فرما روی کی بادشاہ کی قدرت کی تن تنہا چلاوان ذات پاک حضرت حضرت سلیمان علی نبی علیہ الصلوۃ والسلام یوت بڑ بار بادشاہ یمو سوز لشکر جہاد کرنے خاطر تمو کر صحیح پٹھ کام کی فرموک آز کر بو پنن ہتن خاندارن سیت ہم بستری کسن پیغمبر گھس پانس پٹھ نا قیاس کرن کی تہن شان چھ الگ آسان اور تج زن ہاتھ بچ کس بچی تمے گھن بڑ تمے کرن خدا سن دین خطر جد جہد حضرت حضرت سلیمان علی نبی علیہ الصلوۃ والسلام اللہ تعالیٰ سن مرضی نم نم تن لوگ حمل کی اکس لوگ تت زاو اڑلکوئی بچ حضرت سلیمان علی نبی پیغمبر یمس اللہ تعالیٰ درند پرند ہوا تمام چیز ماتحت کرمت یہ گو سجدس مزے اللہ یہ کیا دلیل گئی فرمو ثے ونت بہ کر پن خاندار ست نا ہم بستری تت زن بچہ یہ بچہ اس چتان کن مے تان اس ثے کورت نا انشاء اللہ کی یہ انشاء اللہ نہ کرنس پہ گو یہ معاملہ قشر چم ساری خات کمن دتمت درویشن دتمت یم ساری خات کس دردست حضرت اللہ جل شانہ مے ون تو ایمانداری سان اس آسما توحیدس مز کن جائے کن لسٹس مزہ ایمانداری سان ونو اخ نقطہ سمجھاؤ نار زالان شراک چٹان آب پھاٹرا پوچھا سر چھا یہ یہ غیر مسلم تی ونان اگر مسلمانس دلس مز یہ عقیدہ آسی کہ نار زالان آب پھاٹرا یا شراکھ چٹان اس کی توحید باطل ہو گئی کیا گو اس کیا ونک تم ون نا ایماندری صاحب بازر دوا مول شفا کچھ ہاں ونان امس کو دوا تو سہ گو ٹھیک دوا کریا ٹھیک دپان یہ گئی شفا خان کیا گئی ساروی کھت زیادہ مدد کت لوک اور مسلمان سند عقید بازر دوا مول شفا کت علاج کرن چھ سنت مگر مسلمان سند عقید کیا گھس آسن یل اللہ جل شان ات مز شفا ترا تلے گھس شفا ڈائریکٹ گھس نی ون کی اللہ اکبر چھ کوتا نازک معاملہ چھ توحید معاملہ ایاک نعبد و ایاک نستعین یہ گھس سمجھن یہ کوتا طاقتور چھ اللہ تعالیٰ اس پہ فضل تو احسان کورمت اس کلمہ پران لا الہ ات کلمہ کس بولس مز کوتا طاقت ام سے تے کایا پلٹ چھ گسان یہ میں کیا تھن تقاض تہ کران توجہ کرزو حضرت دہیا قلبی سری پریو رضی اللہ تعالیٰ عنہ جلیل قدر صحابی ام سندس دلس مز ترو اللہ تعالیٰ بان ایمان یہ دراو گھر اراد ہیت بہ گس در دربار رسول اللہ صلی اللہ علیہ وسلم کوت گس در دربار رسول اللہ صلی اللہ علیہ یور دراو یہ ہور سوز اللہ تعالیٰ حضرت جبریل علیہ السلام یہ دہیا قلبی پکان نبی کریم صلی اللہ علیہ وسلم و تج پنو مبارک شانوں پہ چادر یہ بچھوک مہمان سند اکرام خاطر مہمان سند یہ حضرت دہیا قلبی آئی یمو تج چادر مبارک سین سے عرض کرک یا رسول اللہ صلی اللہ علیہ وسلم بہت ام خطر آمد کہ بہت ایمان ان خطر آمد تہندس خدمت مز فرمس مبارک مگر مے عرض بہت شیٹھ وہر کس وہر بہت آز شیٹھن ورین ہند کفر ہیتھ آمد بہت شیٹھن ورین ہند کفر ہیتھ آمد بین سہ کھانا گناہ اس نے کور یوت نس کی یا رسول اللہ سے چشمان مبارک مز امس تابس تو وسان یا رسول اللہ سے بہت ونو بیاکھ کت مینس قبیلس مز یم سات کان کور زوان مے اس لگان پتہ بوسن سو کور تلا ام پتہ اوسن زندے درگور کران اور ونک تھا نے میں پنس قبیلس مز ستت کور زندے درگور کرمس یا رسول اللہ صلی اللہ علیہ وسلم بہت سم گناہ ہیت آمد مے کیا حس بنمو نبی کریم صلی اللہ علیہ وسلم فرمز دہیا اس اسلام آز قبول نہ قبول کرک یہ ایمان قبول کرک یہ شیٹھن ورین ہند کفر یہ ستھن کورین ہند زندگی دفن کرن یم ساری گناہ کری معاف ذات پاک حضرت الاسلام یہدی مماکانہ
قبل ہو اسلام چھ تم بروٹھ گناہ آن گمت تم ساری منعدم تم سچ معاف گسان مسلمانو یوں چھ ات کلمس مز یتھی طاقت کی شیٹھن ورین ہند کفر یم ستھن کورین ہند زندہ دفاع کر ساری گناہ چھ اللہ تعالیٰ معاف کران ات ایمانس آس نا کہ تقاض تہ تقاض کیا چھ کہ اللہ جل شان سن ذات چھ وعدہ وعدہ لا شریک کرو سری انشاء اللہ پن عقید کرو درست یعنی اس بہت کت کن ات بہ حس تھا بہت کت چھس کران کتھا مس تس کر یم کہ وجہ سے بہ ایماندار ہند لسٹن مز کڑنے اور مے گئی زندگی مز یوت بار نقصان یہ کسا چھ محرومی ہن کت زندگی مز پنس پانس سمجھا مسلمان کارڈس پہ مسلمان بورڈس پہ مسلمان مگر حقیقی معنی مز مسلمان کی لہذا مسلمانو پنس عقیدس کرو رش یہ کرو درست پن عقید کرو کرو سوری انشاء اللہ یہ ایمان کیا تقاض چھ مے کران تمن تقاضن پہ گس بہ کھڑا پنس ایمانس کر بہ ہر ہمیشہ رچ پنس ایمانس کر بہ اللہ ولا تقولن لشیء انی فاعل ذالک غدا الا ان یشاء اللہ تو ونان اسلام یہ نا اسلام امچ بنیاد کت پہ توحیدس پہ کت پہ ات مز شرکک شبہ تیوان برداشت کرنے کی شرک ترو تھی شبہ تہ اگر کن جائے آسی سوان برداشت کرنے کی ٹھیک گھی کامل یقین آسن کہ کرن درن واجن ذات سے ذات پاک حضرت اللہ جل شانہ اللہ اعمالن پگہ تت متبادل مگر ایمانس یہ گھو تھو جنت پاسپورٹ گو لا الہ ویزا گو محمد رسول اللہ صلی اللہ علیہ وسلم یہ ایمان گو توجہ کرزو ام پتہ ون اقیم الصلاۃ ہے نماز کریو قائم ولا تکونو من المشرکین نماز مبنی ترائیت مبنی تو مشرکین نہیں کی اللہ گویا نماز ترامن وول تو کیا چھو عملی انکار کرنا کا ذات پاک حضرت اللہ جل شان کرو ساری نماز تہ قائم ترہ وری ووت اس نماز پران ایمانداری سان ونیو نماز ہز کن سے پران اچھا پتہ بہ کیا پران سوری ہوش مگر نماز ہچ نہیں نت اللہ تعالیٰ سن وعدہ اللہ اکبر ان الصلاۃ تنہا عن الفحشاء نماز رکا امس بے حیا نش برہ کامہ نش مگر سن نماز کیا اچھا نماز مز تو برہ خیال اقیم الصلاۃ لذکری نماز کر قائم میان یاد خاطر مگر ایمانداری سان ونیو اللہ اکبر پہ سلام تان اللہ تعالیٰ سن یاد سری ونیو اللہ اکبر پہ سلام تان چھنا سری اللہ تعالیٰ سندی ناو مگر ات پور نماز مز زان اللہ تعالیٰ سن کا خیال یہ سان نمازن ہند خیال مے چھ پتہ بہ کیا نماز پران کر بہ ساری نماز متعلق گھو ساری متفکر گھن اللہ اکبر گو صورت اسلام بیا گو حقیقت اسلام اللہ تعالیٰ سے یم تہ وعد چھنا تم چھ صورت اسلام ست کی تم کس ست حقیقت اسلام ست اچھ ونکس صورت یاد صورت تہ کت مان ثو معاملہ اخ یتس کالس نا حقیقت اسلامی تیتس کالس گھن اللہ تعالیٰ سن طرف مدد تہ نازل کی تو ون فضائے بدر پیدا کر فرشتے تیری نصرت کو آج بھی ہو ابراہیم جیسا ایمان پیدا آ کر سکتے ہیں اندازے یہ ات ایمان ست وابست اس میں پتہ ایمان کیا گو آج بھی ہو ابراہیم جیسا ایمان پیدا آ کر سکتی ہے انداز گلستان پیدا اچھے گڈنت یقین اس آب نار زالان اس زال واقعی صحابن اس چیز یل صحابو عراق فتح کور تمو دو واپس کیا گسو ایران والن تہ ہچنا توحید سبق کیا اس ایران والو سن ناو تہ زلت قدر تہ زلت امیر جماعت حضرت سعد رضی اللہ تعالیٰ عنہ اللہ اکبر تمو پر زرکس نماز ام پتہ ونان دریاوس دلیاو چھ چھکا پنہ طاقت ست بہان کن اللہ تعالیٰ سن حکم ست سچ بہان اگر اللہ تعالیٰ سن حکم سچ بہان اس تہ درامت اللہ تعالیٰ سے دین خطر جائے دے اچھ گڈنتھ ایمان آسان آب پھاٹ رائے تو اچھ پھاٹ رامان اچھا اللہ تعالیٰ سن ذاتس پہ ایمان کی
بسم اللہ کرت رو حضرت سعد رضی اللہ پن گر کت مز ورن ساسن لشکر تمو تہ تر پن گر صحابہ فرمان یل پکان آب پیٹ یل آبس ٹاس لگے تت کیا گھان فرموک یل پکان چھکاس وتان گرد وتان دشت تو دشت صحرا بھی نہ چھوڑے ہم نے بحر ظلمات میں دوڑائے گھوڑے ہم نے اکس صحابس گو صحابس گو پیال یہ توحید دولت یہ ایمان معاملہ اس نش تذب دہ اکہ کھونس ہا اکہ کھونس ہا اللہ اکبر اکس صحابس گو پیال پھٹ سہ ون دریاو ثے کت لگی پیال بس خدا سن وتم مے لگان تریس چنس وضو کرنس ثے کت لگی پیال اخ لہر آئے ام تر پیال کت آز آب انٹس مز پھٹا پھٹان ونو کل مز کٹیا پھٹ ونک تان یت اچھنا پتہ ات مز پھٹان سون ایمان کیا چھ اچھا دل ونان امی اتھ مز پھٹان توے ات پھٹان ہمن اس ایمان کی آب چھ پھٹرا یتس کالس نس سند حکم آئے ذات پاک حضرت ایمان یم چیز ہچنا توے فرموک آج بھی ہو ابراہیم جیسا ایمان پیدا آ کر سکتی ہیں اندازے گلستان پیدا سون ایمان کمزور کرو ساری ایمان فکر ان شاء اللہ تہ باسان یہ اس بنیادی کت تہ ون کیا تہ ستھ تعلق پت پہ رودمت لہذا ساری کرو ایمان فکر ان شاء اللہ دم چیز لا الہ الا اللہ دل مز کڑو ما سوا حضرت اللہ ام پتہ دم جز ات محمد رسول اللہ صلی اللہ علیہ وسلم تمیک مطلب کیا گو زندگی مز یم ما سوا طریقہ آسن محمد رسول اللہ صلی اللہ تم ساری طریقہ کڑو پنہ زندگی مز کرو سری ان شاء اللہ ہم پتہ کہ نوجوان تر سری ان شاء اللہ مے ون تو اچھا پن پان بدلا کن کی چھ بدلا یہ پھس پھس ایمان چھ تور گھن کی مکمل چیز اخ حکایت ونو بہ تاکہ تہ تر فکر شیخ الطائفہ حضرت بایزید بستامی سری پریو رحمۃ اللہ تعالیٰ تمن یتھ آخری وقت آو فرشتو اون جنتک نقش دوپس بایزید ٹھیک یور گھن یمو پھر پن ساری مبارک کھوور کنو نا یمو پھر دچھن کن فرشتو کوراس حضرت لوگ دپان اس وچھو سائے چھ نقشے تھو برون کن چکنا کن گورا کران دنس مشور ام خطر پان مورمت کی یل ہاونو چھ مہیت اون سوئی ذات ام خطر پہ پانا گولمت چھ کم یارک نفر اوس یل گزرا پن بچن وچھ خوابس مس کیا دل گئے تمرس یتی اوس عجیب مام یوس یوان اوس تمس اوس اللہ تعالی سن طرف آواز یوان مے شیٹھ ستتھ وری کری میتا ون کیا ہتاک تور یوتھ یوتھ انسان آسے ونو ام سند مجاہدات کت گھان آسن تلاوت نماز کس گھان آسن دپان یل مے پنن اعمالن پر نظر تر مے دپ یمشن تم اعمال کی بہ خدا صبنس بارگاہس مز پیش کر البتہ اخ چیز اوس مے سو گو توحید دولت کہ کرن درن واجن ذات سے ذات پاک حضرت اتھ پہ اس میں پخت یقین یتھ اور آواز آئے کیا ہتا مے کور عرض لتی لتی بہ حض آس توحید دولت ہت بس دپان اور آئے آواز یہ گو توحید آسن سو دد واجن رات کرتی ہات تت مچ ورک پھرن دپان یتھ مے یاد پہ مے گئے دند ہائے ہائے مے کیا ون یہ کت مے آسے ون بس چون فضل سہ کیا سہ دد واجہ رات مے چھو اک دہ چیر دود پتہ کورن مے یڑ دود مے وون یم دود سہ کورن مے یڑ دود خدا صبن فرمو یل دود دگ راحت خوشی غم کسن طرف چھو یہ دود کتیا مزباق پکر تو پانے انداز سون توحید اچھا کن رشتس مز نہ ایمانداری سان ون وچھا اس بدلاون پن پان کن کی شن بدل نہیں سری ون ایمانداری سان وچھس تتک پاسپورٹ چھو لا الہ الا ادن تور گس بیکس ملکس مزہ آسو تو تیل یل کیا آس تک پاسپورٹ چھو لا الہ یہ وچھو چھا صحیح کن کی ادن تور گسنا اندر آسن خطر گو ویزا محمد رسول اللہ تتہ وچھن میانہ شکل رلان چھا نز یہ جارج بشس سہ رلان دفا سون شکل کس سہ رلان نہ ایمانداری سان ونو مے ونو ایمانداری سان یہ گو ایمان آسن یت آسمانس بن کنی زمینس پہ چھا کان خوبصورت محمد رسول اللہ صلی اللہ علیہ وسلم مے ونو تیل کیا چھان چھ بت بت تہ کیا چھو نہ پنن آئیڈل نمون بناوان محمد رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ فرو یہ کو شکل ہتا کور سے دور چھ باسان یہ چھ باغی محمد رسول اللہ صلی اللہ علیہ وسلم کیا مے اس میں نہ چھ لقد کان لکم فی رسول اللہ اسوۃ حسنہ سس پلو دیوان توجہ کرجو
سچا چھس پلو دیوان بیش دیوان نمون سیت یتھے اس بنے جوستا ہا یتھے اس جوستا یتھے اس پلو چھس رٹان کیا چھس وچھان نمون مطابق چھنا پلو سویمت اگر نمون مطابق پلو واسن سویمت تیل کیا چھس دیوان سلائی اجرت اگر اصل آس سوم تیل دموس انعام تہ اگر نہ نمون مطابق آسنس پلو بنمت کی تیل تیل دموس اس سلائی تیل گئی پٹائی سری ونو اگر نہ نمون مطابق آسنس پلو سویمت کی تیل نہ سلائی تیل کیا اتھے پٹھ اللہ تعالیٰ نے زندگی دسمس بیٚیہِ دیُت نموٗن سۭتۍ محمد رسول اللہ اے مسلمانو یُتھ نموٗن ہیٚتھ یِیِو کامیاب اُجرت یُتھ نموٗن ہیٚتھ یِیِو نہٕ سِلٲے نہٕ کینٛہہ تیٚلہِ کیٛاہ سُہ پِٹٲے چھِ آز دُنیاہَس منٛز تہِ مُسلمانَن سُہ آسہِ قبرِ منٛز تہِ سُہ آسہِ حشرَس منٛز تہِ لقد خان القم فی رسول اللہ عصوت الحسنہ بے مٲنی گژھِ نہٕ آسٕنۍ مِلاوَٹ تہِ جال سٲزی نہ ایمانَس منٛز نہ عقیٖدَس منٛز نہ محمد الرسول اللہ صلی اللہ علیہ وسلم غلٲمی منٛز توجہ کٔرزیو اللہ تعالیٰ پرٛژھِ اَسہِ قیامت کہِ دۄہ ژٕ کِتھ مُسلمان اوسُکھ ژٕ کِتھ اُمتی اوسُکھ ژٕ اوسکھا ڈاکٹر سٕنٛدِس وَننَس پٮ۪ٹھ حلال چیٖز ترٛاوان بہٕ چھُس واریاہَن دَپان نوٗن کیٛاہ چھُکھ نہٕ کھٮ۪وان کیٛاہ وَنان کھنٛڈ کیٛاہ چھُکھ نہٕ کھٮ۪وان کیٛاہ وَنان ژۄکِر مَرژانٛگَن کیٛاہ چھُکھ نہٕ کھٮ۪وان دَپان ڈاکٹرَن کوٚرنَم بنٛد اللہ تعالیٰ پرٛژھِ اَسہِ پَگاہ یہِ کیُتھ اوسُکھ ایمانُک دعوا کَران یہِ کیُتھ اوسُکھ اُمت پَنُک دعوا کَران ڈاکٹر سٕنٛدِس وَننَس پٮ۪ٹھ اوسُکھ حلال چیٖز ترٛاوان میٛٲنِس أمِس نبی سٕنٛدِس وَننَس پٮ۪ٹھ اوسُکھ نہٕ حرام چیٖز ترٛاونہٕ خٲطرٕ تیار گژھان کینٛہہ گویا ڈاکٹر سٕنٛز وُسَت وُقت ٲسٕے مگر نبی سٕنٛز وُقت ٲسٕے نہٕ کینٛہہ صلی اللہ علیہ وَنہِ یہِ چھا جُرُم کِنہٕ کینٛہہ چھُنہٕ اَسہِ وٲژ یِہوٚے مُجرمانہ زِندگی 60-70 ؤری 50 ؤری گُزاران اگر اَتھ مُجرمانہ زِندگی منٛز تہٕ غفلت کہِ زِندگی منٛز موت تھاو کامیاب گژھوا کِنہٕ ناکام گژھو ییٚتہِ کُس چھُ یَژھان ناکام گژھُن کامیٲبی ہٕنٛز اَکٕے وَتھ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز کٲمِل گُنبی کَروٕ سٲری سٲری ؤنِو کَروٕ سٲری اِنشاء اللہ ؤنِو ایٖماندٲری سان بَدلاوُن چھُ اَسہِ پَنُن پان کِنہٕ کینٛہہ چھُنہٕ بَدلاوُن اللہ اکبر اِنشاء اللہ اَمہِ کہِ برکت کَرِ اللہ تعالیٰ دُنیاہَس منٛز تہِ کامیاب اور اِنشاء اللہ ٲخرَتَس منٛز تہِ کامیاب اللہ تعالیٰ دِنۍ اَسہِ ساروٕے بوزنہٕ کھۄتہٕ زیادٕ عمل کَرنُک توفیٖق بِسمہِ اللہ الرحمٰن الرحیٖم اللهم لك الحمد ولك الشكر يا الله اللهم يا ارحم الراحمين يا اكرم الاكرمين يا ذا الجلال والاكرام اللهم صل على محمد عبدك ورسولك وصل على المؤمنين والمؤمنات والمسلمين والمسلمات اے الله سين گناہ کر معاف سين خطا کر معاف سين لغزش کر معاف کوتو ہی کمزوری کر معاف یم گناہ سیت ول نا تیم گناہ کر معاف اے الله بڑ گناہ چھ یہ دین چھ سانہِ سۭتۍ بدنام گژھان الہ العالمین جرم عظیم کر تہ اسہِ معاف اسہِ کر تہٕ پنُن تعلق نصیٖب ایمانٕچ دولت کر تہٕ نصیٖب اللہ ایمانہِ قٲبلٕچ دولت کر تہٕ اسہِ نصیٖب ایمانس پٮ۪ٹھ کر تہٕ استقامت نصیٖب ایمانٕکۍ یِم تقاضہٕ آسان اے اللہ تِم سٲری تقاضہٕ دِتہٕ پوٗرٕ کرنُک توفیٖق الہ العالمین ایمان واجیٚنۍ زندگی کر تہٕ اسہِ عطا سنتہٕ واجیٚنۍ زندگی کر تہٕ اسہِ عطا الہ العالمین یِم بیمار تِمن بخش شفا یِم گرن منٛز ہسپتالن منٛز یتھ مجلس اندر محلس اندر بیمار ساروٕے کر شفا یہِ کامل عاجل مستمر کر نصیٖب اے اللہ سون ایمان چھُ بازرٕ چھُ دوا مول یِوان شِفا حظ چانیو خزانو منٛز یِوان پَنٕنیو خزانو منٛز کر شِفا نصیٖب علیٖل بیمارن شِفا حٲضِر بیمارن شِفا ہسپتالن منٛز یِم بیمار تِمن شِفا پوٗرٕ اُمتس منٛز یتھ جا کانٛہہ بیمار بیمارِ سۭتۍ تڑپان ترسان ساروٕے کر شِفا یہِ کامل عاجل مُسلم اے اللہ یِم قرض دار تِہنٛدٮ۪ن قرضن ادایگی یِم مرض دار تِہنٛدٮ۪ن مرضن شِفا کورِ مالٮ۪ن کر سَتر گوٚبرٕ مالٮ۪ن کر یٲری الہ العالمین سون دُنیا تہِ بناو رُت جان سون ٲخرت تہِ بناو رُت جان دُنہیٖکہِ ٲخرت چہِ رسوٲیی نِش کر حِفاظت ذِل تہٕ زلال تہِ نِش کر حِفاظت گھاٹہٕ نِش خسارٕ نِش ٹوٹہٕ نِش کر حِفاظت اے اللہ زندگی ہُنٛد اکھ اکھ لمحہ چھُ نیران أسۍ حظ چھِ موتس قریٖب گژھان سفر چھُ سٮ۪ٹھاہ زیوٗٹھ زیادٕ راہ چھُنہٕ أسۍ سۭتۍ کینٛہہ اے اللہ موت کہِ وقتہٕ حظ کٔرزِ پَنٕنۍ دستگیٖری قبرِ منٛز پَنٕنۍ دستگیٖری محشرس منٛز پَنٕنۍ دستگیٖری پُلسِراتَس پٮ۪ٹھ پَنٕنۍ دستگیٖری میٖزانَس پٮ۪ٹھ پَنٕنۍ دستگیٖری حوضِ کوثرَس پٮ۪ٹھ پَنٕنۍ دستگیٖری اے اللہ ییٚتہِ تہِ حظ کٔرزِ ستٲری ہُنٛد معاملہٕ تَتہِ تہِ کٔرزِ ستٲری ہُنٛد معاملہٕ ییٚتہِ تہِ کٔرزِ غفٲری ہُنٛد معاملہٕ اے اللہ تَتہِ تہِ کٔرزِ غفٲری ہُنٛد معاملہٕ یہِ مجلِس کَرُن پنٛنِس بارگاہَس منٛز قبوٗل یہِ بَناو تہٕ سانہِ ہِدایتُک ذٔریعہٕ
یم بستی خطر پور عالم خطر ہدایت ذریعہ یت مجلس مز یمس یہ نیک حاجت تمس پور یمس یہ مشکل تمس آسان انفرادی اجتماعی مشکل آسان ملکی مشکلات کرک آسان یت جائے مسلمان پریشان حال تمن پڑھ کر پن فضل اس پہ تر پن فضل احسان یم سن گزرے مت روا تمن مغفرت اے اللہ زندن کر ہدایت زندن کر ہدایت زندن کر ہدایت یمن کا فاتح سم تمن تم مغفرت اے اللہ ایمانس پہ کر جائے ساروی خاتم نصیب ایمانس پہ کر جی خاتم نصیب ایمانس پہ کر جی خاتم نصیب الہ العالمین حاضرین ہندن ارواحن تر مغفرت یمن کا فاتح سم تمن تم مغفرت میس والد صبح تر مغفرت زندن کر ہدایت یم قیامت تان سان نسل آن واجن تمن ساروی کر جی ہدایت تم تک ایمانس پہ اللہ تم تک اسلامس پہ الہ العالمین دعا کر پن فضل کر مسد قبول مصل اللہ تعالیٰ علی خیر خلقہ محمد و آلہ و صحبہ اجمعین برحمتک یا ارحم الراحمین.